بسم الله الرحمن الرحيم الحمد لله وكفى وسلام على عباده الذين اصطفى بسم الله الرحمن الرحيم گۄڈنِکِس ویٖڈیوَس منٛز پَریو اَسہِ کہِ بُنیٲدی حرکات حروف الحجا اور الفس تہٕ حمزاہَس منٛز کیٛاہ فرق چھِ. آز وٕچھو أسۍ کہِ گۄڈنیُک چیٖز یُس أسۍ تھاوو یاد سُہ گوٚو یہِ چیٖز کہِ کانٛہہ تہِ زبان ییٚلہِ تَمیُک قواعد مُرتب چھُ گژھان, گرٛیمَر مُرتب چھُ گژھان, تَتھ منٛز چھُ گۄڈٕنٮ۪تھ بامعنی الفاظن ہٕنٛز گرُپِنٛگ یِوان کَرنہٕ. یعنی یِم تہِ بامعنی الفاظ آسان چھُ تِمن ہٕنٛز چھِ یِوان گرُپِنٛگ کَرنہٕ, کٕلاسِفِکیشن کَرنہٕ. اگر أسۍ اِنٛگلِش کہِ اعتبار وٕچھو, اِنٛگلِشَس منٛز چھُ اَسہِ ٲٹھ گرُپ بَنان یِمن أسۍ وَنان چھِ پارٹس آف سپیٖچ چھِ أسۍ اِنٛگلِشَس منٛز وَنان, یِم چھِ ٲٹھ آسان. لیکِن اگر أسۍ اردوٕچ تہٕ عربِکٕچ کَتھ کَرو, اَتھ منٛز چھُ اَسہِ ترٛےٚ قٕسٕم بَنان, یعنی پارٹٕس آف سپیٖچ چھِ آسان ترٛےٚ. اور یِم تہِ بامعنی الفاظ چھُ عربی یَس منٛز تِمَن چھِ أسۍ اَصٕل ناو دِوان الکلیٖمہ. گوٚو عربی یَس منٛز یِم کلیٖمہ آسان چھُ تِم چھِ ترٛےٚ قٕسٕم. گۄڈنیُک قٕسٕم گوٚو اِسم, اور تمہِ پَتہٕ گوٚو فیل, تمہِ پَتہٕ گوٚو حرف. یعنی عربِکس منٛز یِم پارٹٕس آف سپیٖچ چھِ تِم چھِ ترٛےٚ, اِسم, فیل اور حرف. گۄڈٕ سَمجھوکھ أسۍ اِسم کیٛاہ گوٚو, فیل کیٛاہ گوٚو اور حرف کیٛاہ گوٚو. اور گۄڈنیُک وٕچھو أسۍ اِسم. اِسم گوٚو کٲنٛسہِ تہِ شخصہٕ سُنٛد ناو, کُنہِ تہِ جایہِ ہُنٛد ناو, جگہ یعنی جایہِ ہُنٛد ناو, یا کانٛہہ تہِ صِفت یا کُنہِ تہِ کامہِ ہُنٛد ناو, کٲم کا نام. یِم چھِ کیٚنٛہہ کیٹَگری یِم اِسمَس منٛز یِوان چھِ. یعنی کانٛہہ شخصہٕ سُنٛد ناو, مثلاً زیدُن, زید چھُ کٲنٛسہِ ناو, یہِ بَنیٛا اِسم. کُنہِ چیٖزُک ناو, کانٛہہ تہِ چیٖز, یعنی سُہ چھُ کانٛہہ تہِ چیٖز اگر أسۍ نِمون, مثلاً أسۍ نِمون طوفا ہُنٛد, یا ترٛیل, ایپٕل. یِتھَے کٔنۍ نِمو أسۍ کُنہِ تہِ جایہِ ہُنٛد ناو, کانٛہہ تہِ جاے نِمون أسۍ, مثلاً مکّتُ, اور کانٛہہ تہِ صِفت. صِفت میٖنٕز گوٚو یعنی اَصٕل آسُن, خراب آسُن, یا کانٛہہ تہِ یُس صِفت ایڈجکٹِو یَتھ أسۍ وَنان چھِ, مثلاً صالِحُن گوٚو نیک آسُن, یہِ چھِ صِفت. اور یِتی کَتھ منٛز اِسمَس منٛز. اور أسۍ یِمو کام کا نام, یَتھ منٛز چھُ تھوڑا کَنفیوٗجَن گژھان یہِ کام کا نام. أسۍ چھِ اَکثر وَنان کام گٔے فیل, لیکِن اَتھ فیلَس تہٕ کام کا نام یُس چھُ اَتھ چھُ فرق. کُنہِ تہِ کامہِ ہُنٛد ناو, مثلاً لِکھنا, پَرنا, پَرُن, کھانا, یہِ چھِ یِوان اِسمَس منٛز. لیکِن کیٛازِ اَتھ چھِ أسۍ عربی وَنان مصدر, یہِ چھُ مصدر کِس معناہَس منٛز آسان, مصدر. یہِ لیکھنا گوٚو لیکھُن, پَرنا, پَرُن, کھانا, کھیوٚن. أسۍ ہٮ۪کو ووٚنمُت یاد تھٲوِتھ یَتھ تہِ نانا لاسٹ چھُ یِوان, سُہ چھُ یِوان اِسمَسٕے منٛز. کیٛازِ پھیلَس تہٕ اَتھ درمیان چھُ اَکھ فرق اَکھ, یُس أسۍ ییٚمہِ ساتہٕ أسۍ پھیلٕچ تعریٖف کَرو تمہِ ساتَن تَرِ اَسہِ اَصٕل پٲٹھۍ سَمٕجھ یہِ لیکھنا, پَرنا اور کھانا یہِ کیٛازِ آو اِسمَس منٛز. گوٚو أسۍ تھاوو یاد, اِسم یُس چھُ یہِ چھُ یا تہِ چھُ کٲنٛسہِ شخصہٕ سُنٛد ناو, کُنہِ چیٖزُک ناو, کُنہِ جایہِ ہُنٛد ناو, مثلاً مکّتُ, یعنی مکّہ چھِ جاے. صِفت, کٲنٛسہِ کانٛہہ تہِ صِفت, صالِحُن یعنی نیک آسُن,
کُنہِ تہِ کامہِ ہُنٛد ناو، مثلاً لیکھنا، پَرنا، کھانا، کھیلنا، کوٗدنا، باقٕے باقٕے چیٖز یِم یِن کَتھ منٛز اِسمَس منٛز. اور اَمہِ پَتہٕ وٕچھو أسۍ دوٚیِم کیٹَگری فیل. فیل گوٚو سُہ کلمہٕ یَتھ منٛز کُنہِ کامہِ ہُنٛد کَرُن آسہِ بیان آمُت کَرنہٕ لیکِن زَمانَس سۭتۍ سۭتۍ، زَمانَس سۭتۍ سۭتۍ کُنہِ تہِ کامہِ ہُنٛد کَرُن آسہِ آمُت بیان کَرنہٕ، اَتھ منٛز آسہِ کانٛہہ تہِ کامہِ ہُنٛد آسہِ آمُت واقعہ گژھُن بیان کَرنہٕ لیکِن اَتھ منٛز آسہِ زَمانٕچ قید، یا تہِ آسہِ یہِ پٔتمِس زَمانَس منٛز گوٚمُت، یا تہِ آسہِ یہِ وٕنکیٚنَس گژھان، یا تہِ آسہِ گژھن وول. نہِ فیل گوٚو سُہ کلمہ یُس کُنہِ کامہِ ہُنٛد گژھُن، یَتھ منٛز کُنہِ کامہِ ہُنٛد گژھُن آسہِ آمُت، یعنی واقعہ گژھُن آسہِ تَتھ منٛز، کُنہِ کامہِ ہُنٛد گژھُن آسہِ تَتھ منٛز آمُت وَننہٕ، سُہ آسہِ زَمانہٕ کِس قیدَس سۭتۍ سۭتۍ. مثلاً أسۍ وَنو مارا، نے مارا میٖنٕز گوٚو، ییٚلہِ أسۍ وَنو اُس نے مارا، تٔمۍ لوے یا تٔمۍ مور، یعنی یہِ چھِ پَتھ کُن، نہ یہِ چھِ اَتٮ۪س چھُ زَمان اَکھ، زَمان کُس چھُ؟ ماضیُک زَمان، پَتھ کُن، پاسٹَنَس. اگر أسۍ وَنو مار رہا ہے، مار رہا ہے یا مارتا ہے، مارتا ہے گوٚو یُس یہِ چھُ وٕنکیٚنَس گژھان پرٛیزَنٹَس منٛز. اور اگر أسۍ وَنو مارے گا، مارے گا، یہِ چھُ اِنہٕ وٲلِس زَمانَس منٛز، فیوٗچرَس منٛز یہِ کٲم گژھان واجیٚنۍ. گوٚو یَتھ فیلَس تہٕ مَصدَرَس منٛز کیٛاہ فرق چھِ؟ مَصدَر چھُ تَمہِ کامہِ ہُنٛد ناو آسان، اَتھ منٛز چھُنہٕ کانٛہہ تہِ زَمانُک تعلُق آسان کیٚنٛہہ، مثلاً لیکھنا، لیکھُن، پَرُن، کھیوٚن، چیوٚن، اَتھ منٛز چھُنہٕ کانٛہہ تہِ زَمانُک قید کیٚنٛہہ. لیکِن اگر أسۍ فیل وٕچھو، فیلَس منٛز چھُ زَمانُک قید آسان، مثلاً مارا، یہِ مارا چھُ پٔتمِس منٛز گوٚمُت، مارا، اُس نے مارا، یا مارتا ہے، یہِ چھُ وٕنکیٚنَس پرٛیزَنٹَس منٛز، مارے گا، یہِ چھُ فیوٗچرَس منٛز. گوٚو ییٚمہِ ساتَن تہِ کُنہِ کامہِ سۭتۍ زَمانُک قید آسہِ، تَتھ چھِ أسۍ وَنان فیل. تَمہِ پَتہٕ چھُ ترٛیٚیِم قٕسٕم یَتھ أسۍ وَنان چھُ حرف. حرف گوٚو سُہ کلمہ، کلمُک سُہ قٕسٕم یُس یَتھ اَتھ پَنُن اَکھ پَنُن معنی اَکھ آسان چھُ، اَتھ چھُ پَنُن معنی آسان، حرفَس چھُ پَنُن معنی آسان، لیکِن کُنہِ اِسمَس یا کُنہِ فیلَس سۭتۍ جُڑنہٕ وَرٲے ہیٚکہِ نہٕ یہِ پَنُن معنی واضح کٔرِتھ کیٚنٛہہ. کُنہِ اِسمَس سۭتۍ یا کُنہِ فیلَس سۭتۍ جُڑنہٕ وَرٲے ہیٚکہِ نہٕ یہِ پَنُن معنی واضح کٔرِتھ کیٚنٛہہ. مثلاً أسۍ نِمو اَکھ اُردوَس منٛز اَکھ مِثال اَکھ. اگر أسۍ وٕچھو اُردوَس منٛز پَر، پَر چھُ اَکھ لفظ اَکھ اُردوَس منٛز یَتھ پَنُن اَکھ معنی اَکھ چھُ، پَر میٖنٕز کُنہِ چیٖزَس پٮ۪ٹھ آسُن. لیکِن اگر أسۍ یہِ پَر یِتھَے کٔنۍ وَنون، یہِ چھُنہٕ پَنُن واضح، پَنُن معنی واضح کَران کیٚنٛہہ. لیکِن اگر أسۍ وَنو کُرسی پَر، کُرسی پَر، گوٚو یُس یہِ پَر چھُ أمۍ کوٚر وۄنۍ پَنُن معنی واضح، ییٚمہِ ساتَن یہِ کُرسی سۭتۍ، کُرسی یُس چھُ یہِ چھُ اِسم، ییٚمہِ ساتَن یہِ پَر اَتھ اِسمَس سۭتۍ رَلیو، أمۍ کوٚر پَنُن معنی واضح، أمۍ کوٚر پَنُن معنی واضح. گوٚو یُس یہِ یُس یہِ حرف چھُ آسان، اَتھ چھُ پَنُن اَکھ معنی اَکھ آسان، لیکِن یہِ چھُ پَنُن معنی تیٚلہِ واضح کَران ییٚلہِ یہِ أکِس اِسمَس سۭتۍ یا أکِس فیلَس سۭتۍ جُران چھُ. یعنی اگر اَکھ اِنسان اَکھ پَر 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 روزِ کَران، گوٚو سُہ ہیٚکہِ نہٕ پَنُن معنی ؤنِتھ کِہیٖنۍ، یعنی اَسہِ تَرِ نہٕ سَمجھ یہِ وَنان کیٛاہ چھُ. لیکِن اگر سُہ وَنہِ کُرسی پَر، اَسہِ یی آرام سۭتۍ سَمٕجھ کہِ یہِ کیٛاہ چھُ یَژھان وَنُن، کُرسی پٮ۪ٹھ چھُ کیٛاہتام چیٖز. گوٚو حرف چھُ سُہ کلمہ یَتھ پَنُن معنی آسان چھُ، لیکِن پَنُن معنی واضح کَرنَس منٛز چھُ یہِ اِسمُک یا فیلُک محتاج آسان. سامعیٖن کِرام، یہِ اوس یُس الکلمہ آسان چھُ اَمِکۍ ترٛےٚ قٕسٕم. گوٚو أسۍ وَنو یہِ چیٖز، اَکھ کلمہ یُس چھُ، کلمہ چھِ وَنان با معنی الفاظ یا با معنی لفظ، یُس تہِ با معنی لفظ چھُ، سُہ لفظ یَتھ معنی آسہِ. عربیَس منٛز چھُ اَتھ کلمہ وَنان، اور اَتھ چھِ ترٛےٚ قٕسٕم آسان، اَکھ گوٚو اِسم، دوٚیِم گوٚو فیل، اور ترٛیٚیِم گوٚو حرف. اِسم کیٛاہ گوٚو؟ کانٛہہ شخصہٕ سُنٛد ناو، مثلاً زیدُن، کُنہِ چیٖزُک ناو، طُفاہُن، کُنہِ تہِ جایہِ ہُنٛد ناو، مکتو،
کانٛہہ تہِ صفت صالح ہُن، کُنہِ تہِ کامہِ ہُنٛد ناو، مثلاً لیکھنا، پرنا، کھانا وغیرہ. اور فیل کیٛاہ گوٚو؟ فیل گوٚو کانٛہہ تہِ کٲم یتھ منٛز زمانٕچ قید آسہِ، مثلاً مارا، یعنی یہِ چھُ ماضِیَس منٛز، مارتا ہے، یہِ چھُ وٕنکیٚنَس گژھان پرٛیزنٹس منٛز، مارے گا، یہِ چھُ فیوٗچرَس منٛز. یِتھٕے کٔنۍ وٕچھو أسۍ حرف. حرف گوٚو سُہ کلمہ، سُہ بامعنی لفظ یتھ پنُن معنی آسان چھُ لیکِن پنُن معنی واضح کرنہٕ خٲطرٕ چھُ أمِس اسمُک یا فعلُک سہارٕ نیُن. مثلاً اتھ منٛز چھُ اگر أسۍ اردوٗوس منٛز وٕچھو، مِن، مِن چھُ، فی چھُ، وغیرہ وغیرہ، یِم چھِ اَسہِ پتہٕ ڈِٹیلَس منٛز پَرٕنۍ. اگر أسۍ یہِ فی وٕچھون، فی چھُ عربیَس مانا کُنہِ چیٖز منٛز آسُن، کُنہِ چیٖزَس منٛز آسُن. لیکِن اگر أسۍ اکھ نفر اکھ فی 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 کَرِ، یہِ یی نہٕ سَمجھ کِہیٖنۍ. لیکِن ییٚمہِ ساتَن یہِ کُنہِ اسمہٕ سۭتۍ رَلہِ، مثلاً فیل بایتہِ، فیل بایتہِ، فیل بایتہِ، یعنی یہِ چھُ یَژھان وَنُن فیل بایتہِ، یعنی گَرَس منٛز، مکانَس منٛز. گوٚو اَسہِ آیہِ سَمٕجھ یہِ فیٖن دیُت تیٚلہِ پَنُن معنی، کوٚر أمۍ واضح ییٚلہِ یہِ بایتہِ سۭتۍ اسمہٕ سۭتۍ رَلیو، أمۍ کوٚر پَنُن معنی، پَنُن معنی واضح. گوٚو اَسہِ آو سَمٕجھ آز یَتھ لیکچَرَس منٛز الکلمہ کیٛاہ گوٚو اور اَمِکۍ اقسام کیٛاہ چھُ. مےٚ چھِ اُمید کہِ تۄہہِ آسہِ سَمٕجھ آمُت. اور مٔزیٖد کَرو أسۍ عربی گرٛیمرَس مُتعلِق کَتھ باقٕیَن ویٖڈیوَن منٛز. توٚتام خۄدا حافِظ.